السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دُکھ برا واقعس متعلق کتھ، یعنی اکھ لڑکہٕ، ییٚمِس عمر خٲلی ٲس 24، أمِس اوس ناو مدثر، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ دوستو، أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ؟ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ گُزٲرِش، ویڈیو ٲسۍ اینڈس تام وٕچھُن، کیٛازِ کہِ اَمہِ سۭتۍ چھِ تۄہہِ پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ لڑکہٕ وننہٕ چھُ یِوان، أمِس چھُ اوسمُت ناو مدثر احمد۔ یہِ اوس روزان سینٹر کشمیر، یعنی ڈسٹرکٹ گاندربلس منٛز۔ وننہٕ چھُ یِوان فرایڈے، یعنی جمعہ دۄہ گٔے أمِس اکھ ایکسیڈنٹ، اکھ حٲدثہٕ سپدے أمِس سۭتۍ منی گامس منٛز۔ یعنی یہِ منی گام وننہٕ چھُ یِوان، یہِ چھُ گاندربلسٕے منٛز۔ أمِس گوٚو اکھ ایکسیڈنٹ تتہِ، یتھ منٛز وننہٕ چھُ یِوان یہِ گوٚو واریاہ زخمی۔ پتہٕ چھُکھ یہِ تَمہِ دۄہ کوٚرمُت ہاسپٹل شفٹ، یعنی سِکِم منٛز ہاسپٹل۔ مگر آز، یعنی آتھوارِ، سنڈے، آیہِ یہِ اپڈیٹ، وننہٕ چھُ یِوان یہِ چھُ گُزریومُت، یعنی یہِ چھُ یہِ دُنیا ترٛٲوِتھ گوٚمُت۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ وننہٕ چھُ یِوان أمۍ سٕنٛز عمر ٲس وۄنۍ 24، یعنی أمِس آسن وۄنۍ واریاہ خواب برونٛہہ کُن زندگی منٛز، کیٛاہ کرٕ بہٕ، بہٕ کم کم قدم تُلہٕ، یعنی یِتھ پٲٹھۍ اَسہِ چھِ آسان خواب، ییٚلہِ بہٕ بوٚڑ گژھٕ پتہٕ کیٛاہ کرٕ بہٕ، یِتھ پٲٹھۍ وغیرہ۔ یِتھے پٲٹھۍ آسن أمِس تہِ، مگر دوستو، یہِ روٗز نہٕ یتھ دُنیاہس منٛز کِہیٖنۍ، یعنی یہ اللہ کو پیارا ہوا، اللہ اس کو جنت الفردوس عطا کرے۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، تُہۍ ٲسِو وٕچھان آز کیٛاہ چھِ گاڑِ وٲلۍ کۭژاہ گاڑِ پننہِ چھِ تیز چلاوان، یعنی أڑۍ چھِ وَنان یہِ چھِ تقدیٖرس تام، ییٚتٮ۪تھ خۄدا صٲبُن موت آسہِ لیوٗکھمُت تقدیٖرس تام چھِ، تہِ چھِ پوٚز، مگر اَسہِ چھِ توتہِ پننہِ پانٕچ حفاظت کَرٕنۍ۔ دوستو، مگر موت چھُنہٕ کٲنٛسے بخشان، سُہ ٲسۍتن مرد یا عورت، لۄکُٹ ٲسۍتن بوٚڑ ٲسۍتن۔ موت کا مزہ ہر ایک کو چکھنا ہے، چاہے وہ چھوٹا کیوں نہ ہو، چاہے وہ بڑا کیوں نہ ہو، چاہے اس کا باپ نہیں ہو، چاہے اس کی ماں نہیں ہو۔ اسی لیے دوستو، اَسہِ چھِ تیار روزُن۔ تیار کیٛاہ چھِ اَسہِ روزُن؟ اَسہِ چھِ پانٛژھ وقت نماز پرٕنۍ، غلط کامہِ چھِنہٕ اَسہِ کَرٕنۍ کینٛہہ، خۄداے سٕنٛز عبادت چھِ کَرٕنۍ۔ باقی دوستو، أمِس خٲطرٕ کٔرۍزیو دُعا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ بہٕ دِیِو بٲیِس اجازت، خدا حافظ۔